سوال چھُ آمُت پرٛژھنہٕ کہِ بچہٕ زٮ۪نہٕ پتہٕ چھِ اکھ زنان 40 دۄہن تام نجس روزان۔ یِمن 40 دۄہن ہیٚکہِ نہٕ یہِ کٕہٕنۍ تہِ کٲم انجام دِتھ، کیازِ یتھ چیٖزس یہِ اتھٕ لاگہِ، سُہ چیٖز چھُ نجس گژھان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض کرو کہِ بچہٕ زٮ۪نہٕ پتہٕ چھِ أکِس کورِ، أکِس زنانہِ خوٗن یِوان، یتھ خوٗنِ نفاس ونان چھِ، یُس تقریباً حدِ اقل یا حدِ اکثر أسۍ ونو 10 دۄہن تام روزان چھُ۔ 10 دۄہو کھۄتہٕ زیادٕ چھُنہٕ یہِ خوٗن یِوان کِہیٖنۍ تہِ نہٕ۔ وۄنۍ اگر کٲنٛسہِ کورِ 10 دۄہو کھۄتہٕ زیادٕ تہِ خوٗن یِوان آسہِ، تتھ ہٮ۪کو نہٕ أسۍ خوٗنِ نفاس ؤنِتھ کِہیٖنۍ تہِ نہٕ، بلکہِ سُہ چھُ خوٗنِ استحاضس منٛز شُمار گژھان۔ بے شک یِمن 10 دۄہن چھِ یہِ نجس آسان، ییٚمہِ موٗجوٗبن کہِ یہِ ہیٚکہِ نہٕ عبادات انجام دِتھ کِہیٖنۍ تہِ۔ نہ یہِ کہِ أسۍ وَنو اگر یہِ کُنہِ چیٖزَس اَتھٕ لاگہِ، سُہ تہِ چھُ نجس گژھان وغیرہ وغیرہ، سُہ چھُ عینِ نجاست۔ یعنی یِم أسۍ حُکم، یعنی ہوٗنِس یا سورَس خٲطرٕ لاگان چھِ، تِمَن چھِ أسۍ وَنان، یا کافرَس خٲطرٕ لاگان چھِ، تِمَن ہٮ۪کو أسۍ ؤنِتھ کہِ یِم اگر کُنہِ چیٖزَس اَتھٕ لاگَن تہٕ یِم چھِ نجس چیٖز گژھان۔ ولی اَکھ زٔنۍ اگر اَتھ حالاتَس منٛز چھِ، أمِس یہِ چیٖز وَنُن کہِ یَتھ چیٖزَس یہِ اَتھٕ لاگہِ، یہِ چیٖز چھُ نجس گژھان، أمۍ سٕنٛدِ اَتھُک ہٮ۪کو نہٕ کھٮ۪تھ کِہیٖنۍ، أمۍ سٕنٛدِ اَتھٕچ ترٛیش ہٮ۪کو نہٕ چٮ۪تھ کِہیٖنۍ، یِم چھِ خرافات، یِم اَسہِ پانَے ایجاد کٔرمٕتۍ چھِ۔ تہٕ یِتھَے کٔنٮ۪تھ یہِ کہِ 40 دۄہَن چھِ أمِس گۄڈٕ ٹھٔہرُن، یہِ تہِ چھُ اَکھ خرافات یُس اَسہِ پانَے ایجاد کوٚرمُت چھُ۔ بلکہِ پاک چھِ یہِ 10 دۄہو پَتہٕ گژھان، 10 دۄہو پَتہٕ چھِ أمِس تمام عبادات واجب گژھان تہٕ انجام دِنۍ چھےٚ ضروٗری۔